بسم الله الرحمن الرحيم، الحمد لله وكفى وسلام على عباده الذين اصطفى، اما بعد۔ یہ سرینگر سے بمنا کے ایک امام صاحب ہم سے یہ سوال پوچھ رہے ہیں کہ اگر صدقۃ الفطر عید کی نماز تک ادا نہیں کیا گیا تو کیا اس کے بعد وہ نفل بن جاتا ہے؟ یعنی کچھ لوگوں کا ایسا ہی کہنا ہے کہ وہ عید کی نماز تک اگر ادا نہیں کیا گیا تو اس کے بعد وہ نفل بن جاتا ہے، یعنی واجب نہیں رہتا ہے۔ تو جواباً عرض ہے کہ یہ بالکل غلط بات ہے، وہ واجب ہی رہتا ہے، البتہ جو اس کا افضل وقت ہوتا ہے وہ نکل جاتا ہے۔ جتنا ثواب اس کو عید کی نماز سے پہلے ادا کرنے میں ملتا، وہ بعد میں نہیں ملے گا، لیکن بعد میں بھی اس کو جو ہے وہ اس کا ادا کرنا ضروری اور واجب ہے، وجوب اس کا ختم نہیں ہوتا۔ اگر کٲنٛسہِ صدقہ فطر آسہِ نہٕ ادا کوٚرمُت کینٛہہ تہِ عیٖد نماز تام، دَپان پَتہٕ چھِ یہِ ہسا چھِ نفل بَنان، ضروٗری چھُنہٕ روزان کینٛہہ۔ نہ، یہِ چھِ غلط بالکل۔ سُہ چھُ وٲجبٕے روزان، البتہ یوٗتاہ ثواب عیٖد نماز برونٛٹھ برونٛٹھ ادا کرنَس میلہِ ہے، تیوٗتاہ میلہِ نہٕ تَمہِ پَتہٕ کینٛہہ تہِ۔ اُمید چھِ کَتھ آسہِ سمجھ آمٕژ۔ باقٕے یُس حوالہٕ چھُ، سُہ چھُ اَسہِ پنٛنِس ویٖڈیوَس منٛز دیُتمُت، تُہۍ ہیٚکِو پنٛنہِ تشفی خٲطرٕ یہِ تہِ پٔرِتھ۔ یہِ چھُ اَتھ منٛز مُستند تہٕ معتبر کِتابَن ہُنٛد حوالہٕ تہِ آمُت دِنہٕ، اور یَتھ یِم دارالافتاء پٮ۪ٹھ یہِ فتویٰ درٛامُت چھُ، تہٕ یہِ چھُ اَکھ بوٚڑ بار دارالافتاء، تھدِ پایُک دارالافتاء، یَتھ پٮ۪ٹھ پوٗرٕ دُنیاہَس منٛز کینٛہہ اعتماد چھِ کران۔ اَتھ سۭتۍ سۭتۍ سون شرعی بورڈ علاقہ راجوار تہِ چھِ اَمیُک تصدیٖق کران، تہٕ أسۍ تہِ چھِ اَمیُک تصدیٖق کران کہِ یہِ ہسا چھِ فتویٰ بالکل صحیح، یعنی یہِ چھُ وٲجبٕے روزان، وجوٗب چھُنہٕ ختم گژھان کینٛہہ۔ اگر نہٕ پَتہٕ تہِ کانٛہہ ادا کرِ نہٕ کینٛہہ، سُہ گژھِ گُناہ گار اور تَس پٮ۪ٹھ روزِ اَمیُک بار۔ اُمید چھِ کَتھ آسہِ سمجھ آمٕژ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔